یہِ چھُ مےٚ ورٲے کیک ژوٚٹمُت۔ اَدٕ کیٛاہ کَرٕ ہا؟ عید مُبارک۔ بسم اللہ۔ ہاشم صٲبن کَرِ اَسہِ 10 دۄہ برابر اعتکاف۔ چھوٹا پارٹی۔ وٲتۍ أسۍ عید گاہ۔ لا الہ الا اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ چھُو سارنٕے کشمیٖری فوڈ چیلنج کہِ طرفہٕ عید مُبارک۔ ہاشم صٲبن کَرِ اَسہِ 10 دۄہ برابر اعتکاف۔ ہاشم صٲب، عید مُبارک۔ چھوٹا پارٹی۔ مین سٹاف باغاتِ کنی پورہ۔ عید مُبارک سارنٕے، فُل فیملی۔ کَس آسان نوٚم دۄہ لَگہِ بَلاے سیٚدِ پٲٹھۍ قٕسمَتَس۔ پَر سا۔ بسم اللہ۔ فیضان صٲب۔ آ جناب۔ یہِ کیٛاہ چھُ مےٚ ورٲے کیک ژوٚٹمُت؟ اَدٕ کیٛاہ کَرٕ ہا؟ کیٛازِ؟ تابٕے اوس۔ ہے، کیٛاہ سا یہِ گوٚو؟ تابٕے اوس نہٕ۔ اَکھ کوٗن تہِ چھُتھ ژےٚ برابر تھوٚمُت کیکُک۔ ہاں؟ کیک چھُ ژوٗرِم مےٚ ورٲے۔ وُنہِ آسہِ 7:30 بجے وُنہِ۔ ژوٗرِم حِصہٕ۔ نٮ۪ماز ٲس 8 بجے، اَتھ کوٗتاہ ٹایم لَگہِ ہا؟ ژوٗرِم حِصہٕ تھوٚمُے۔ پٮ۪ٹھٕ تھوٚوُتھ عیٖدٕے یوت، مُبارک کَتہِ تھوٚوتَس؟ مُبارک کھیوٚو نا پانَس مےٚ۔ یِمَن ویٖوٲرسَن سانہِ طرفہٕ، کشمیٖری فوڈ چیلنج کہِ طرفہٕ عید مُبارک۔ گوٚو أسۍ اعتکافَس اوس ژامُت ہاشم صٲب۔ ہاشم صٲبن کَرِ اَسہِ 10 دۄہ برابر اعتکاف کیٛاہ چھُ؟ صحیح۔ ہاشم صٲبن کَرِ 10 دۄہ برابر عربی۔ ہاشم صٲب، عید مُبارک۔ صٲب چھُ وُنہِ گنٛڈان بیلٹ۔ وَتہِ اوس یہِ گنٛڈان بیلٹ۔ کیٛازِ کہِ جلدی چھِ۔ چھوٹا پارٹی۔ ییٚتٮ۪ن وٲتۍ أسۍ روڈَس پٮ۪ٹھ۔ وٲتۍ أسۍ عید گاہ۔ أنٛدرٕ کَنہِ حظ، سۄ چھِ مسجد منٛز۔ وٲتۍ أسۍ عید گاہ۔ حال اَسہِ اَمہِ خٲطرٕ تھٲومٕتۍ آز عیٖد نٮ۪ماز خٲطرٕ منتخب۔ بہٕ کَرٕ، لۄکچہِ یِم گوٚو سون عید گاہ۔ جایہِ تنگی گژھِ، لۄکچہِ بچی یِم۔ لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ تِمن ہُنٛد گژھِ خاص خیال تھاوُن۔ صف کٔرِو سیوٚد، کھۄرن سۭتۍ رلٲیِو کھۄر، پٔکِن سۭتۍ رلٲیِو۔ آز چھُ اَسہِ نَژُن سٲرسٕے۔ دٔپِو تُہۍ اَکہِ حساب کٔشیٖر چھِ نَژُن۔ اَپڈیٹ وَنان یِم کہِ نٮ۪ماز کٔژِ بَجہِ کیٛاہ ٲس؟ آ۔ ییٚلہِ پنٛنِس پنٛنِس ایریاہَس۔